السلام علیکم۔ آز بناوو أسۍ چھولس تہٕ بیٚیہِ کۄکرس مزٕدار تہٕ بیٚیہِ وایوُن ژھٹہٕ رس۔ اتھ منٛز کرو أسۍ کینٛہہ خاص مسالہٕ تہِ استعمال تہٕ پٔکِو کرو أسۍ جلدی جلدی شروع۔ مےٚ نیوٗ یہِ 1.5 کِلوٗ کۄکُر، یہِ تھوٚو مےٚ اصل پٲٹھۍ صاف کٔرِتھ تہٕ بیٚیہِ چھٔلِتھ۔ بہٕ ترٛاوٕ یہِ تایہِ منٛز، تایہِ منٛز نیوٗ مےٚ آب تہٕ اتھ منٛز ترٛاوٕ بہٕ لیٚدرِ چمچہٕ اکھ تہٕ اتھ دِمو أسۍ پھٕکر۔ یپٲرۍ تھوٚو مےٚ چھولہٕ 4 گنٹہٕ برونٛہٕے یہِ وزنٲیِتھ تہٕ یہِ چھُ وۄنۍ تیار۔ یپٲرۍ اوٚن مےٚ پریشر کُکرُک بانہٕ تہٕ یہِ چھولہٕ ترٛاوٕ بہٕ أتھۍ منٛز۔ بیٚیہِ ترٛاوٕ بہٕ یتھ آبس 1 لیٖٹر تہٕ بیٚیہِ ترٛاوٕ بہٕ اتھ سۭتۍ اکھ لیٚدرِ چمچہٕ، بیٚیہِ ترٛاوہوس کینٛہہ ۂکھۍ مرژٕوانٛگن ژٔٹِتھ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ شےٚ ستھ یِم رۄہنہٕ پھٔلۍ نِکرٲوِتھ، پٮ۪ٹھٕ تھاوس بہٕ ڈکھنہٕ۔ تہٕ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھاوَن بہٕ یہِ تہٕ دِمہٕ بہٕ اتھ شےٚ ٹُو ستھ سیٖٹہِ، یوٚت کال یہِ چھولہٕ اصل پٲٹھۍ سیٚنہِ۔ کۄکرس پھٕکر لٔگِتھ چھلان بہٕ یہِ تٕرنہِ آبہٕ سۭتۍ اصل پٲٹھۍ۔ یپٲرۍ تلان بہٕ یہِ، یوٚت کال یہِ براوُن گژھِ۔ وٕچھ حظ، تٔلِتھ چھُ یہِ وۄنۍ تیار۔ تہٕ یپٲرۍ لٔج اَسہِ یتھ چھولس سٔتِم سیٖٹی تہِ، تہٕ گیس کرٕ بہٕ وۄنۍ بنٛد۔ تہٕ یپٲرۍ چھِ مےٚ کینٛہہ مسالہٕ تہِ نِمٕتۍ۔ مےٚ چھُ نیُمُت یہِ شونٛٹھ اوٚڑ پیوٗنٛت، بیٚیہِ چھِ مےٚ یہِ شنٛگرِ پِنٛژ أڑ نِمٕژ، بیٚیہِ چھِ مےٚ یِم أدرکھ زٕ ترٛےٚ پیٖس نِمٕتۍ، بیٚیہِ چھِ مےٚ یِم زٕ سبٕز ٲلہٕ، اکھ دالچیٖن، زٕ رۄنٛگہٕ پھٔلۍ تہٕ ترٛےٚ یِم مرژٕ پھٔلۍ۔ یِمن مسالن بناوٕ بہٕ پھُٹٕچ۔ میٛانہِ صاف لۄکٕٹ دَجہِ پیٖنٛژ چھٔج مےٚ اصل پٲٹھۍ تہٕ یہِ مسالہٕ ترٛاوَن بہٕ أتھۍ منٛزٕے تہٕ یہِ وٹن بہٕ تہٕ یتھ بناوٕ بہٕ پھُٹٕچ تہٕ یتھ کرٕ بہٕ پٮ۪ٹھٕ وۄنۍ گنٛڈ ییٚمہِ پنہٕ سۭتۍ۔ پنہٕ سۭتۍ گنٛڈ کٔرِتھ تھاوَن بہٕ یہِ یِکُن تام پلیٹس منٛز الگ کُن۔ یپٲرۍ کھولو أسۍ پریشر کُکرس ڈکھنہٕ، أسۍ وٕچھو سون چھولہٕ چھا سیٚنیومُت۔ آ، بالکل، یہِ چھُ سیٚنیومُت۔ یتھ تِلس منٛز اَسہِ یہِ کۄکُر تلیو، تَمہِ کُے تِلہٕ چمچہٕ اکھ ترٛاوو أسۍ یتھ، تہٕ بیٚیہِ ترٛاوہوس یہِ کۄکُر تہِ اوٗرۍ تٔلِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ مسالہٕ پھُٹٕچ تہِ اوٗرۍ۔ بیٚیہِ ترٛاوس نُنہٕ چمچہٕ اکھ۔ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ بٲدیان پاوڈر چمچہٕ ڈۄڈ۔ بیٚیہِ ترٛاوس آبہٕ لیٖٹر اوٚڑ۔ یپٲرۍ زول مےٚ بیٚیہِ گیس، گیسس پٮ۪ٹھ تھاوَن بہٕ وۄنۍ یہِ، پٮ۪ٹھٕ تھاوہوس ڈکھنہٕ تہٕ کرہون وۄنۍ یہِ أڑِس گنٹس لٔتھسٕے پٮ۪ٹھ تیار۔ اوٚڑ گنٹہٕ گٔژھِتھ چھِ وۄنۍ یتھ رس تہِ مۄٹیومُت تہٕ کۄکُر تہِ چھُ سیٚنیومُت۔ ماشاء اللہ، گیس کرٕ بہٕ وۄنۍ بنٛد۔ تہٕ یپٲرۍ اوٚن مےٚ یہِ ترٛاموٗ ڈۄنٛگہٕ تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ چھولہٕ تہٕ یہِ کۄکر ژھٹہٕ رس، یعنی سوٗپ۔ یہِ چھُ صحتہٕ باپتھ واریاہ مُفیٖد تہٕ اَمہِ سۭتۍ واتہِ واریاہ فٲیدٕ اِنشاء اللہ۔ بیٚیہِ چھُ یہِ مَزٕدار تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک یہِ کۄکر سوٗپ پسنٛد آمُت تہٕ تُہۍ تہِ بنٲیِو۔ بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔